نحمده ونصلي على رسول الكريم ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن محمدا عبده ورسوله. ناظرين كرام السلام عليكم ورحمة الله وبركاته. مطالع قرآن کے سلسلة منسيس آز پران إن شاء الله سورة النساء آيت نمبر دا أكت دا پیٹ آيت نمبر أكت زتو إن آيت نمبر أكت دا پیٹ آيت نمبر أكت زتو سامت کرو اس کوشش گوڑنات قرآن شریف کے آیات ان معنی سمجھنو تم پت تاسمز کیا سی نصیحت تو بے کیا مفہوم چو یم سیزن سبق حاصل کرو ان شاء الله. أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. ومن يعمل سوءا ويستي كاري كان بركام او يظلم نفسه يا كاري ظلم بنس نفسس بيت ثم يستغفر الله تم پت مانگ الله تعالى سي بخشش مغفرت يجد الله لبس الله تعالى غفور الرحيم ستا معاف کرن وول ساروي خود بڑ مهربان. ومن يكسب اثما وَيُسْتِ كَمَاوِ كَمْ گُنَا فَإِنَّمَا يَكْسِبُهُ عَلَى نَفْسِ پَسْتُسُ يُگُنَا زِيَنَان يَا كَرَان پَنَسِ نَفْسَسْ پِرْتْ وَكَانَ اللَّهُ عَلِيمًا حَكِيمًا بَيْتْشُوِيَ اللَّهُ تَلَى حَرْكَ حَقِيقَتْ زَانًا وَلْ تِبَيْتْشُسُ حِكْمَتْ وَلْ وَمَا يَكْسِبْ خَتِيَعَ وَيُسْكَرِ يَا كَمَاوِ كَمْ گُنَا غَلْتِ أَوْ إِثْمَا يَا كَمْ گُنَا ثم يرمي به بريئا تم پت دي تمك الزام اكس بيس معصومس يا بيگون هس پت فكا دي تم على بوحتانا پس هت تم پن انشانن پت اك بور بوحتان و اثم مبينا تبه اك نونت واضح گنا ولولا فضل الله عليك ورحمته وان اگر نه آسه الله تعالى سن فضل توه پت اي نبي صلى الله عليه وسلم لحمت طائفة منهم يمو منافق منزوس اك جماعتا يمو زن تهيا اس كرمت ان يدلوك توه نوز بالله گمراه کرنوك وما يدلونا مگر حقن تم گمراه کرت الا انفسهم سوائي پنن نفسن وما يدرونك من شاين تبه حقن تم کن رنگ توه کان نقصان یا تکلیف وات نویت وانزل الله عليك الكتاب بكر الله تعالى ني توه پيتي كتاب نازل والحكمه به حكمت داني هند اسباق وعلمك به حسن نزوي النبي صلى الله عليه وسلم تي ما لم تكن تعلم ين تو زانا نسو يا بخشن تو سو علم يس علم نو توه تان او اس تهنيش اوس وكان فضل الله بيتي الله تعالى فضل عليك توه پيت عظيمه بوت تھوڑ فضل لا خير چن کا رسر یا بہتری فی کثیر من نجوا ہم یندن اکثر سرگوشن یا کانا پھوسین منز الا سوائی من امر بصدق صدقہ یزن تلقین کر یا ترغیب دی صدقچ او معروف یا کنی رچ کام ہنز او اصلاح بین الناس یا لوکن درمیان صلح صفائی ہند ومن یفعل ذلك ویست یس حرکت کری ابتگا مردات اللہ صرف اللہ ترسن رضا حاصل کرنے خاطر فسوف نؤتيه اجرا عظيما بس ان قريب دمو استمس ضرور توت بود اجر تبدل ومن يشاكك الرسول ويس مخالفت كري رسول صلى الله عليه وسلم هند من بعد ان بت ما تبين له الهدى ذي سبت واضح تمس بيت هدايه ويتبع غير سبيل المؤمنين بكر اختيار مؤمن هند وقت بجاي بكا وتا نوله ما تولى دمو اس کارن تمس یہ کیا تھا سو کران چھو و نسلی جہنم مگر ام پت تراون سو جہنم سی منز و ساعت مسیرا یزنک بدترین ٹھکان چھو ان اللہ لا یغفر پیس پر چھن اللہ تعالی بخشان ان یشرک بہ ز تمس سیت ای شرک ٹھہراون یا شریک ٹھہراون و من و یغفر ما دون ذلك مگر ام بغر بخش سو لمن يشاء يمس يتي وما يشرك بالله ويس الله تعالى سوت شريك ترابي فقد دل دلالا بعيدا بس بتحقيق غوص غمره مز دور دور تام بٹکت ان يدعون من دونه الا اناثا چي مشرك بندگي کران الله تعالى ترابت مونس خدائن هند يعني ديوين هند وإن يدعون إلا شيطانا مريدا در أصل چھیم اتباع کران یا در أصل چھیم پکاران یا جگان صرف مردود شیطان سکن لعنه الله یہ مصبت اللہ ترن لعنت پھٹکار کرمز چھے وقال بیشتن ونمت شیطان ابتدا سمز لأتخذن من عبادك نصيبا مفروضا زی این خدای چانے و بندمز نمب اک مقرر حصفانس کن
ولا ادلنهم تو بیٚیہِ کَرَکھ بہٕ تِم گُمراہ ولا امنینهم بیٚیہِ کَرَکھ بہٕ تِم خوفس لالچس منٛز یا آرزون منٛز مُبتلا ولا آمرنهم بیٚیہِ کَرٕ بہٕ تِمن حُکم لیبتکن آذان الانعام زِ آسن تِم ژٹان یا نِشان زدٕ کران چاروایَن ہِنٛدۍ کَن ولا آمرنهم بیٚیہِ کَرٕ بہٕ تِمن حُکم ضروٗر ولا یغیرن خلق اللہ بس کَرن تِم اللہ تعالیٰ سٕنٛز تخلیٖقس منٛز تبدیٖلی وۄنۍ یتخذ الشیطان ولیا وۄنۍ یُس تہِ بناوِ یا رٹہِ شیطانس بطور پنُن دوست من دون اللہ اللہ تعالیٰ ترٲوِتھ فقط خسرا خسران مبینا پس بتحقیق پیوٚو سُہ نٔنِس خسارس تہٕ گاٹس منٛز یعدہم سُہ شیطان چھُ یِمن سۭتۍ وعدٕ کران اپٕز وعدٕ کران وۄنۍ یِمن نِہِم بیٚیہِ چھُ یِمن ہاوسس منٛز لالچس منٛز یا آرزون تہٕ تمنان منٛز مُبتلا کران وما یعد الشیطان الا غرورا مگر چھُنہٕ شیطان سُنٛد وعدٕ سِواے دوکھٕ تہٕ دگابٲزی اولائک یِم ٲسۍ تِم لُکھ مأواہُم جہنم یِہُنٛد ٹھِکانہٕ چھُ جہنمٕے ولا یجدون عنہا محیصا لبن یِم تمہِ نِش نیرنٕچ یا بچنٕچ کانٛہہ صوٗرتھٕے کانٛہہ وَتھٕے والذین آمنوا اتھ برعکس یِمو لُکو ایمان اوٚن وعملوا الصالحات تہٕ بیٚیہِ کٔرِکھ نیک اعمال سندخلہم جنات ضروٗر کَروکھ أسۍ یِم داخل تِمن باغن منٛز تجریٖمن تحت الانہار یِمو مٔنٛزۍ آبہٕ جۄیہِ چھےٚ روان دوان خالدین فیٖہا ابدا روزن یِم مومن بنٛدٕ تتہِ ہمیشہٕ تہٕ ہمیشہٕ وعد اللہ حقا اللہ تعالیٰ سُنٛد وعدٕ چھُ پوٚز ومن اسدقو من اللہ قیلا تہٕ کُس آسہِ اللہ تعالیٰ سٕنٛدِ کھۄتہٕ ون قولس منٛز یا وعدس منٛز حق تہٕ پوٚز صدق اللہ العظیم و صدق رسول النبی الکریم والحمد للہ رب العالمین یہِ سپٕز ییٚتہِ تِلاوت وٕنکیٚنَس تہٕ بیٚیہِ آیتُن ترجم سپُد بیان سورہ النساء آیت نمبر 110 پٮ۪ٹھ آیت نمبر 112 تامَتھ تہٕ وۄنۍ کَرو أسۍ کوٗشِش یِمن آیتن ہُنٛد مفہوٗم سَمجھنٕچ اِبتِداہَس منٛز یِوان آیت نمبر 110 منٛز بیان کرنہٕ وۄنۍ یہِ عمل سوٗ آ وۄنۍ یُس تہِ کَرِ کانٛہہ بُرٕ حرکت یا کانٛہہ گۄناہ یا غلطی او یزلِم نفسا یا کَرِ ظُلم پنٛنِس نفسَس سۭتۍ سُمہ یستغفر اللہ تَمہِ پَتہٕ منٛگہِ اللہ تعالیٰ ہَس بخشِش یزید اللہ غفور الرحیٖما ضروٗر لَبہِ سُہ اللہ تعالیٰ ہَس سٮ۪ٹھاہ معاف کَرَن وول ساروی کھۄتہٕ بوٚڑ مہربان تہٕ یَتھ مُتعلِق تہِ زانُن یِمن آیاتَن تہِ چھُ تَتھ سیاق و سباقَس یا تَتھ شانہِ نزوٗلَس سۭتۍ براہ راست تعلُق یُس زَن پٔتمہِ لَٹہِ بیان سَپُد تِم یُس زَن مےٚ عرض کوٚر مۄخصر کَرٕ بہٕ رِپیٖٹ بیٚیہِ ییٚمہِ ساتہٕ زَن مدیٖنہ مُنوَرَس منٛز اَکہِ پھِرِ اَکھ مُنافِق اوس یُس زَن بظاہر ایمانُک دعوا دار اوس بُشیر اوس تٔمِس ناو تٔمۍ کٔر ژوٗر تِکیٛازِ سُہ اوسُے بد فِطرت تِکیٛازِ سُہ اوس نہٕ سُہ اوس مُنافِق صحیح مُسلمان اوس نہٕ اَمہِ پَتہٕ کٔرٕن أکِس مُسلمان یُس زَن حضرت رُفار رضی اللہ تعالیٰ عنہ تِہِنٛدِس گَرَس کٔرٕن ژوٗر تَتہِ نیُن ٲٹھ بُہُرۍ یا کانٛہہ اَصلہ یا سامان تہٕ تَمہِ پَتہٕ ییٚمہِ ساتہٕ زَن أمۍ صحابَن تحقیٖق کوٚر تٔمِس نَنیو کہِ دَرسُل چھُ یِہوے بُشیر ییٚمۍ زَن یہِ ژوٗر کٔرمٕژ أمِس ٲسۍ بیٚیہِ بٲے تہِ بشیٖر بشر تہٕ بیٚیہِ مُبشِر تِم بٲے ٲسۍ مُسلمانٕے تِم ٲسۍ زیوِ تہِ تہٕ دِلسٕے صحیح مُسلمان یِہوے اکھ بوے اوس تِمن منٛز مُنافِق تہٕ ییٚمہِ ساتہٕ حضرت رفا ییٚمۍ سٕنٛدِس گَرَس منٛز ژوٗر ٲسۍ سَپدیمٕتۍ ییٚمہِ ساتہٕ زَن تِمو اوٚن یہِ پَنٕنِس باپتھٕر حضرت قتادہ رضی اللہ تعالیٰ عنہ سٕنٛز ذٔریعہِ حضرت صلی اللہ علیہ وسلم سٕنٛدِ نوٹسٕے منٛز تہٕ تَمہِ پَتہٕ دِتُکھ تِمو کوٚرُکھ عرض کہِ تِمن چھُ شک پوٗرٕ یقیٖن یہِ ژوٗر چھِ کٔرمٕژ فلٲنۍ بُشیر مُنافِق یُس زَن مُسلمان آسُن دعوا دار اوس اَمہِ پَتہٕ ییٚمہِ ساتہٕ زَن تحقیٖق سَپُد أمۍ بُشیر مُنافِقن کٔر کوٗشِش گۄڈٕنٮ۪تھ اکھ مُسلمان اَتھ دھوکَس منٛز اَننٕچ اَتھ اِلزامَس منٛز پھَساونٕچ ییٚلہِ تَتھ منٛز ناکام سَپُد تَمہِ پَتہٕ پھَسونَکھ یہوٗدی تہٕ تٔمۍ سٕے کٔرٕن اَنگُش نُمٲیی تَتھ ہیٚتِن پانَے کٔرِن فیبرِکیٹ بَنٲوِن ثبوٗت کیٚنٛہہ یہِ ثٲبِت کَرنہٕ خٲطرٕ نہ سا یِمَن یہوٗدی چھِ اَمہِ ژوٗرِ ہُنٛد ذِمہٕ دار بیٚیہِ کٔرٕن پان تہٕ بیٚیہِ پَنٕنٮ۪ن سٲتھِیَن ہِنٛدۍ ذٔریعہِ تَمہِ طٔریٖقہٕ حضرت صلی اللہ علیہ وسلم برونٛٹھ کَنہِ یہِ پٕلیٖڈ پَنُن کیس کہِ ییٚمہِ سۭتۍ زَن تٔمۍ پَنُن اَپُز پوٚز ثٲبِت کَرنٕچ کوٗشِش کٔر تہٕ قسم کٔرِتھ یا بحث مُباحثہٕ کٔرِتھ تہٕ بیٚیہِ بِلکُل میٖٹھۍ الفاظ اِستعمال کٔرِتھ تہٕ بیٚیہِ پَنٕنہِ طرفہٕ خۄد ساکھ تہٕ ثبوٗت فراہم کٔرِتھ کٔرٕن کوٗشِش پَنُن پان بَچاونٕچ تہٕ تٔتھۍ پَژھِ منٛز پَتہٕ کِتھ پٲٹھۍ سَپُد اللہ تعالیٰ سٕنٛدِ طرفہٕ حضرت صلی اللہ علیہ وسلم پٮ۪ٹھ یہِ عیان تہِ ظاہِر کہِ یہوٗد گۄناہ گار چھُنہٕ ژوٗر چھُنہٕ بٔلکہِ اَتھ ژوٗرِ منٛز چھُ مُلوِث یِہوے بُشیر شخص زَن اِسلامُک دعوے دار چھُ مگر دِلَس منٛز چھُ دِلی طور چھُ مُنافِق تہٕ اَمہِ پَتہٕ سَپُد تٔمِس پٮ۪ٹھ فردِ جُرم عایِد
یہودی سپد بری تو تمیک واقعہ کور رات سپد یہ بیان تو تھی سی ان آیتن ہند تعلق امام بمن یمل سوا وس تہ برائی کر گناہ کر او یزل نفس یا پنس نفس سے ظلم کر سو ما یستغفر ام پت اللہ ترس مغفرت مانگے یزید اللہ غفور الرحیم سو اللہ بھی اللہ ترس سٹا معاف کرن مل ترحم کرن وول یہ ہر وقت تک اللہ ترس ان طرف چھو مرن کے زمستان چھو ایکس انسان سن خطر توبک درواز یال استغفار ہی سکر پن گنن پر نادم سب دیت غلطی پر شرم سار سب دیت تم پت اللہ ترس کن جستو جو کر تو مطلب دل پھٹت اوس بہاوت تو تم پت آئند تم غلطی نش پرہیز کرنے کے وعد مطابق ہک سہ توبہ کر اللہ تعالیٰ بخش تمس تو یہ نس یہ ون کہ امس سیاق سباق مطابق اگر ام منافق شخصن گناہ کر غلطی کر تم پہ سپد یہ طائب کی بلکہ یہ ژول مدینہ مز گو مکہ تت رلو مشرکن ست تو تمن سی کورن پن تعلق قائم تم پہ رود تم پہ ور تو بدماشی کران تو معافی منج تھی متعلق ون اگر ام پہ یوتا گناہ کرت اگر توبہ استغفار کر اللہ تعالیٰ بخشش منگے احضر صلی اللہ سن خدمت من حاضر سپدت تمن تلتماس کر مے بخشو تاز مے کور تہ برو کن پن کیس غلط پاٹ پیش تو اللہ تعالیٰ بخشے تو احضر صلی اللہ وسلم تہ کرن دعا تم سن مغفرت یا بخشش دعا اللہ تعالیٰ کن تو ضرور سپدے بخشش تھی متعلق بیان کرنا کہ وی اس بر حرکت کر گناہ کر یا ظلم کر پنس نفسس ات نس تہ گناہ ہند قسم آمت بیان کرنا آگو وہ من یہ عمل سو آ اس تہ گناہ کر بر حرکت کر ام پہ او یا ظلم نفسا یا کر پن نفسس پر ظلم ات گناہ ہند زٹیگری یہ عمل سو آ گو سہ گناہ یا غلطی اس اکس اخ انسان بیس ست بیس نقصان واتن خطر کر مطلب تم کس حق یہ کھانا تم پہ سود سود خری مز ملوث یم سب بیس غریبس مسکنس استحصال سپد یا کس زمین جائیداد ہڑپی کرنے یا کس پہ الزام یہ دن ثور ہند یا کنیک یا تم مختلف ام قسم یا یمک گنک اثر بیس انسانس پہ پیان سنس مراد سو آ و یا ظلم نفسا گو پنس نفسس پہ ظلم کر گنک ہر کھانا گناہ اس پنس نفسس پہ ظلم تاز انسان پن جسم کر نار خطر تیار گناہ کر دم فکا بیان کر یا ظلم نفسا گو سہ گناہ اس اکس انسانس پنس ذات ستی آپ ترقی صلاحات کر نماز پڑھ یا ام قسم کھانا غلطی کن عبادات مز کور نقص یا کھانا گناہ تیت کور یمک اثر بیس پہ پی بلکہ پنس ذاتس پہ تو سہ مراد یا ظلم تو وی اس بر حرکت یا گناہ کر یا پنس نفسس پہ ظلم کر تمہیں پہ منگہ اللہ تعالیٰ مغفرت سہ لبہ اللہ تعالیٰ ضرور معاف کرن وول تو رحم کرن وول ام پہ بیان کر وہ من یکسب اسمن فانما یکسبہ علی نفسہ وی اس کمائے یا کر کھانا گناہ بس فانما یکسبہ علی نفسہ تو سہ گناہ تمس پہ سہ ہیک بیس اگر سہ کتا کوشش کر امی الزام بیس پہ دن مگر سہ گو دنیاوی طور ہک سہ دھوکہ دت کنس ججس یا منصفس یا قاضیس گمراہ کرت پنہ چرب زبان ست یا تم پہ پن تیز زبان ست یا غلط ثبوت فراہم کرنے ست مگر حقیقت حالت یہ کہ تمہ گنہ وبال تمس شخصس پنس نفسس پہ ون ومن یکسب اسما وی اس گناہ کمائے فنما یکسبہ علی نفسہ پس سہ گناہ کمان پنس نفسس پہ وکان اللہ علیما حکیما تاز اللہ تعالیٰ علم وول تو تمس سوری کی معلوم تو حکیم حکمت وول تو اس لیے سہ فوراً سزا تمہیں تمس معلوم کس وقت مناسب تر کس ظالمس نافرمانس بدکارس یا کس حق تلف کرنس یا کھینس کھین ولس کم سات دیتو سزا تو کیا سزا دیس سہ حکیم سہ زان ام پہ بیاہ ات پس منظرس من بیان کر ومن یکسب خطیاتن او اسما وی اس تر خطا یا کھانا گناہ سہ ما یارمی بہ بری آ تمہ پہ دی تمیک الزام بیس اکس معصومس بے گنس یم سہ غلطی کرمت آس تو یہ گناہ گار امس پہ دہر گناہ اخ تمہ بہتان اس زن تم بیس بے گنس پہ دت آ گو تمیک گناہ دم چیز سہ گناہ اس تم کورمت پان تمیک گناہ گو امس دگن سزا تو عبرتناک سزا یت نس تم چی نشاندہ کر ات پس منظرس اگر واقعہ کس پس منظرس من سمجھو تیل یہ بہتر پہ سمجھ کہ اخ بشیر شخص یہ منافق ام کور پان گناہ پان کرن ثور تم پتہ اخ اس تم ثور ہند الزام دم چیز دن الزام اکس بے گنس چاہے سہ مسلم اس یا غیر مسلم اس اسلام کس نظام عدلس مز مسلمان تو غیر مسلم درمیان کھانا فرق یل عدل انصاف تقاضہ آس عدل تو انصاف یمس حقس مز آ تمس یہ دن چاہے سہ مسلمان سس حقس مز گھن
انصافی طالبان یا غیر مسلم سنس حقس مز یت مز احمد صلی اللہ علیہ وسلم معاملات اس وچ کیت ما دتی ما وارن معاملات مز غیر مسلم سنس حقس مز فاصله یل زن ثابت سپد تی ما اس حقس پٹ یت نس وان تم تی تلقین کرن و من یکسب خطی اتن او اسما و یس کما یا کرے کا خطا غلطی او اسما یا کا گنا سم یارمی بی بری اتم پدی تم الزام بے سکس بے گن ہس بے خطا ہس معصومس فقط احتمال بہتانم و اسما مبینا پس روٹ تم ہوت تم وبال بار پن شان پہ اکہ بہتان اس تم بیس پہ الزام دت و اسما مبینا بے نن گن اس گنا پان کورن اس لیے امس دگن سزا ام پتہ ون ات متعلق ولولا فضل اللہ علیک و رحمت اے محمد صلی اللہ علیہ وسلم اگر نہ آسی ہے اللہ تعالیٰ سن فضل تو بیم سن رحمت تہ پہ یعنی وحی الہام سلسلہ آسے اللہ تعالیٰ نے آسے تہ وعدہ کورم کہ سو بچائے تہ سو تھی تہ محفوظ دشمن نشر نش یا سو تھی تہ وسوسو نش تھی تہ محفوظ یا اتھے پاٹھ دین سو تہند دست مبارکہ تہ زبان مبارکہ کان غلط فیصلہ سپدن اگر نہ آسے اللہ تعالیٰ سن فضل تو رحمت تہ پہ لحمت طائفۃ منہم ان یود لوک تیل اس یمو مز ایک جماعت منافقن ایک جماعت فیصلہ کورمت نعوذ باللہ من ذلک تہ گمراہ کرن یعنی ات معاملس مز یس زن تہس عدالت مز کیس پیش سپد تر متعلق تمو تہیا کور منافقن اک جمع تہ غلط انفارمیشن دین تہ نش غلط ثبوت پیش کرن چرم زبانی ست گناہگار بچاون تو بے گنہ سزا دن اس تہیا کورمت یت نس یہ ون ول اللہ فضل اللہ علیک و رحمت اے محمد صلی اللہ علیہ وسلم اگر نہ آسی اللہ تعالی سن فضل بے تم سن رحمت تہ پہ لحمت طائفۃ منہم ان یدلوک یمو مز اس اک جمع پن تہیا تو فیصلہ کورمت تہ ات متعلق نعوذ باللہ من ذلک بہکاون یا ات معاملس مز تھی وات ڈالنے یا گمراہ کریں نعوذ باللہ وما یدلنا مر حقیقت ہیکن کنسہ گمراہ کرت الا انفسہم سوائے پن نفسن یعنی پن نفس برباد کران ام قسم غلط کریو سیت یا غلط بیانو سیت یا بے گنہن پٹ الزام ترسی سیت یا گناہگارس بچاون کے اقدامو سیت وما یدرونک من شاین اے نبی صلی اللہ علیہ وسلم یم حقن کن رنگ تو تکلیف واتنویت یا نقصان واتنویت وانزل اللہ علیک الکتاب والحکمہ یل زن اللہ تن تہ پہ نازل کر کتاب تہ بیئی حکمت دانے ہند دروس کرن تہ پہ نازل و علمک ما لم تکن تعلم تعلم بے بخشن تہ سو علم یون تہ نش علم اس یا تو ہیچن تہ یون تہ زانا نسیو و کان فضل اللہ علیک عظیما بے چھوی اللہ تعالیٰ سن بوڑ فضل تو بوڑ کرم تہ پہ کہ تہ نبوت تہ رسالت حاصل تہ پہ وحی الہام تہ اللہ تعالیٰ سن حفاظت شیطان سند وسوس شرن نش تہ حفاظت اللہ تعالیٰ وعدہ کورمت تو منافق تو مخالف کافر تو مشرق یم تہ خلاف برسر پیکار تہندو ناپاک عزائمو نش اللہ تعالیٰ تھی ہمیشہ محفوظ تھمت اس اللہ تعالیٰ سن فضل کرمی تہ پہ ام پتہ بیاکھ اکت بیان کرن لا خیر فی کثیر من نجواہم چھن کانہ بلائی کانہ رسر یمن منافقن یا یمن انسان ہندین کانہ پھوسین یا یم زن یم کران چھ ژوری پٹھ مشور سرگوشن یا کانہ پھوسین مز چھن کانہ رسر یعنی اسلامس مز چھن جائز کانہ کتھ کرن کانہ پھوسین مز تمی چھ اسلامی طریق بورس قرآن شریف سی مز حدیثن مز وضاحت یم سازن مجلس مز بہت آسن واریاہ افراد تمہ سات پز نہ دون صاحبن الگ کتھ کرن بلکہ یا تک زبان مز کت کر زبان باقین سمجھ یہ تیز ممکن کھا سمجھ مجلس مز یہ مے متعلق کت کر یا تمس سب تمس گھس رائے سہ سپد احساس کمتری ہند شکار تو غرض یہ ادب یتھے پہ بیاکھ ادب کانہ پھوسی کر تمہ پہ ژور پہ چوئے کرنے تو سرگوشی کرن یوان چھن لا خیر فی کثیر من نجواہم چھن کانہ بلائی کانہ رتر گندن یمن سرگوشن مز ات وجہ تہ چونکہ منافق ما نن پٹھن احمد صلی اللہ علیہ وسلم یا اسلام خلاف برسر پیکار ظہری طور سن تمن سیت مگر ام پتہ ژور پٹھ گسان تم پتہ پان کانہ پھوسی کرن تمہ پہ سرگوشی کران یعنی تمہ پہ ناپاک عزائم اظہار کران یتن قرآن شبن یہ بہت یعنی رس ہند تنہائی من مشور کران اس کم اقدام کرو اسلامس نعوذ باللہ تباہ تو برباد کرنے خاطر آو ون کان رسر کان بلائی چھن سرگوشن مز یا کانہ پھوسین مز الا سوائے من امر بصدقہ اگر کان ترغیب دی صدقہ خیرات یعنی مسلمان چونکہ یم سات قرآن شریف کا حکم یہ یم سات تم محسوس گھر صحابہ لرزان آئے ہے اس تے کن سات الگ پہ کت کر تنہائی مز بہت آسان پانی مشور کر تیل مہ اس تے غلطی کران تا
تحت آو تمن تسلی دن نہ چھن بلائی رزر کان سرگوشن یا کانا پھوسن مز کیت الا من امر بصدقہ سوائے اگر تلقین کان کر تلقین کان یا ترغیب کان صدق خیرات اگر تم قدر کہ مومن کہ رت انسان پانو مشور کرن تنہی مز بہت او معروف یا کن رزق کام پگہ کرو سیت رزق کام پگہ کرو غریبن مسکینن مروت پگہ کرو جان پر اصلاح معاشرچ کان کام تو یمن سرگوشن یا ام قسم کن پوش ژوری پر یا الگ پر تنہی من مشور کرن کا ہر کا غلطی یا کا گناہ چون کہ تے ا ون چون کا رسر کا بلئی سرگوشن کان پوش نہ سوائے یزن ترغیب دین یا تلقین کن صد کچھ خیرات غریبن مسکینن مروت یا کن او معروف یا کن رس کام ہند کرن ایم باہ میں مشور کرن او اصلاح ایم بین ناس یا انسان لوکن درمیان اصلاح تس امن تس صلاح کرن کا ای ژوری پر یا پٹن کیا مشور کرن تات ہارج گنا چھن کی تے و ما یفل ذالک و یست یہ کر یعنی ام قسم مشور کر الگ پٹی کتن ابتگا مدات اللہ مگر صرف اللہ ترس رضا تلاش کرنے خاطر یعنی اللہ ترس خوش نودی حاصل کرنے خاطر دنیا وی فوائد ختم کی تے تمی فرمو ان صلی اللہ علیہ وسلم فرمو دون مومنن درمیان صلہ صفائی کرن یم سن تمن اشکال دور گسن الجن دور گسن تمن اگر باہمی کیا بغض آس کی نہ آس اکھ سن یا کیا الجن آسن تم دور کر تم بے رلن فرمو سوم تو صلاح تو خود سے بڑ عبادت فصف نوتی اجر نظیمہ پس ضرور دی تمن اللہ تعالیٰ بوڑ تو تھود اجر مما یو شاقی کر رسولہ وہ یوس تم مخالفت کر یمس رسول صلی اللہ علیہ وسلم ہند مم باد ما تبین اللہ الخدا ام پتہ یل زن تمس پیٹ ہدایت وت واضح سپد مس ات نس بظاہر اشار یمن منافقن کن یمن پہ حق واضح اس گومت تکیاز ات مسلم مومن معاشرس مز تم وتھان بہان مگر تم پتہ ژور پٹ یا نین پٹ الگ پٹ یا تنہی من حضرت صلی اللہ علیہ وسلم خلاف مخالفت آسان کران یا تمن خلاف یا مشور کران امام ون و من شاک کر رسول و اس رسول صلی اللہ علیہ وسلم مخالفت کر من بعد ما تبین لہ الہدا ام پتہ یل زن تمن پٹ حق تمس پٹ آس حق ہدایت وت واضح سپد مز و یب تک کر سبیل المؤمنین بی تلاش کر سہ مومنن ہن وت بجائے بدل کان وتھا کرتن سہ نولی ہی ماتو اللہ اس دمو تمس کرنے سہ کران کرن اگر یا دنیا مجھے رخصت یا دنیا مجھے محلت یا دنیا مجھے اللہ تعالی سن طرف اجازت تک یکدم چھ اللہ تعالیٰ گنہن غلطین خطن پہ یکدم رٹان کی ون نولی ہی ماتو اللہ اس دمو تمس کرنے سہ کران ونسلی ہی جہنم مگر سہ زان تمس اخر دزن جہنم کس نارسی مز و ساعت مسیرا تو یہ زن اک سٹھا بر ٹھکان ام پت اسلام ساروی کھت بڑ اک حقیقت بیان کرنا سہ گو شرکک بے دلیل آسن تو بے شرک نش اکس مومنس پاک روزن صاف روزن تکیاز زون بیان سپد بارہا سور انساس مز پور اس ام پت آئی باقی مواقع پہ بیان کرنک زن تہ معلوم سارے اس معلوم کہ دنیاک عظیم ترین گناہ زن قرآن شریف قرار دون سہ شرک اللہ تعالی سن ذاتس تو صفاتن مز کان شریک ٹھہراون یل زن سی خالق تو مالک تو رب تو پروردگار تو ات متعلق گھس کان شک شبہ آسن شرکس قرآن شریف ونان یہ ناپاکی مشرک نجس یعنی تک شرک چھ ناپاک چیز توحید چھ کلمہ طیبہ پاکیز چیز اس لیے ان اللہ لا یغفر ان یشرک چھن اللہ تعالی پز پٹ چھن بخشان یا بخشن اللہ تعالی ان یشرک جتے میں سے شریک ٹھہراون تات بخشن اللہ تعالی کہ تی چھت عظیم گنا و یغفر ما دون ذلك ان اللہ یو کان گنا تات ہے کہ اللہ تعالی بخشت لمن یشا یم سو یت مگر شرک چھ ناقابل معافی جرم تو گنا یا تہ بخشش کہ تی تی دنیا ساری کھت بوڑ اپوز ساری کھت بوڑ دوک ساری کھت بوڑ فراڈ یم نزن اکس مومنس اجتنا پز کر و من یشرک باللہ و اس اللہ تعالیٰ سے شرک ٹھہراو فقط دل دلال بعیدہ پس بتحقیق گو سہ گمراہین مز دور دور تان بٹکیو سہ یاد ام پتہ یہاں ون شرک کس اکس قسمس کن اشار یہاں کر یاد اون من دونی ہی یم مشرک پکاران اللہ تعالیٰ ترویت الا اناسا صرف کمن فیمیل گاڈس یا مونس خدائن مونس بھگوان یا بھگوتین یا ام قسم یعنی مونس خدائن یہ دنیا مجھے اک شرکک اک قسم رائج اس گڈ ابتدا پہ یمک اثرات ون تھی وچان اند پک ماحول مز کہ سہ گو فیمیل گاڈس بنوت عربک مکین مشرکن مز تہ یم زن وچان لات منات عزا
تہٕ یِم تہِ ٲسۍ یِوان ماننہٕ یا نایلا یِم ٲسۍ یِوان ماننہٕ یِم چھِ خۄدا صٲبنہِ کورِ، یِم چھِ مَلٲیِک اَڑٮ۪ن ٲسۍ یِوان ماننہٕ یِم چھِ خۄداے سٕنٛز کورِ، تَمہِ پَتہٕ تِہنٛز مُجسم ٲسۍ یِوان ماننہٕ فیٖمیل ماننَس شکلن منٛز، زَن خواتیٖن ہٕنٛز خوٗبصوٗرت شکلن منٛز، زیٖنتَس منٛز، میک اَپس منٛز، رنٛگ برنٛگی لِباسس منٛز، اَمہِ پَتہٕ اوس یِمن کُن یِوان رجوٗع کرنہٕ، ییٚلہِ یِم رٲضی روزن خۄدا تہِ روزِ رٲضی، تہٕ اس لیے آو وَنہٕ یَد اُنمِن دُنہِ اِلانہِ ہسا یہِ نہ سا چھِ یِم پُکاران اللہ تعالیٰ ترٲوِتھ صرف یِمن ماننَس یا خۄداین یا فیٖمیل گاڈس یِم زَن یِمن بَنٲے معبوٗد بَنٲومٕتۍ پانے، وۄنۍ یہِ یادوٗنا اِلا شیطان مریٖدا، تہٕ مگر حقیٖقتن کیاہ چھُ، یِم چھِ دراصل پُکاران کٔمِس، مردوٗد شیطانس، تِکیازِ شِرک کِتھ کیاہ چھُ، شِرک چھُ بُنیٲدی طور شیطان سُنٛد اکھ طٔریٖقہٕ یُس زَن سُہ ایٖجاد کٔرِتھ اِنسان تَتھ پَتہٕ پَکناوان چھُ، اس لیے یُس شِرک کَرِ سُہ چھُ دَراصل شیطانَس پَتہٕ پَکان، شیطان سٕنٛز وَننَس پٮ۪ٹھ لَبے کَران، تِکیازِ شِرک چھُ بُنیٲدی طور ایٖجاد کوٚرمُت، اَمہِ پَتہٕ تَتھ تَرویٖج اِشاد دِژمٕژ شیطانَن گۄڈنٮ۪تھ پنٛنہِ ذٔریعہِ، تَمہِ پَتہٕ پنٛنٮ۪ن کارَندَن ہِنٛدۍ ذٔریعہِ، چاہے تِم جِنن منٛز ٲسۍ تَن کارَندٕ یا اِنسانٕے ٲسۍ تَن شیطان سٕنٛز ایجَنڈَس پٮ۪ٹھ پَکَن وٲلۍ، شیطان سٕنٛز چیلہٕ یا شیطان سٕنٛدۍ پیروکار، یہِ چھِ بُنیٲدی طور شیطانیت یِوان وَنہٕ، یِم چھِ پُکاران خۄدایَس ترٲوِتھ ماننَس خۄدایَن، اَتِنَس چھُ یِوان کینٛہہ مُفَسرَن بیان کَرنہٕ اَتِنَس مُراد موٗرتی تہِ یا بُت، تہٕ تہِ چھُ اِناسا مُراد، یا یِم زَن بَناوان چھِ ماننَس خۄدا، تہٕ اَمہِ یِوان وَنہٕ وۄنۍ یَد اُن اِلا شیطان مریٖدا، چھِ یِم پُکاران دَراصل شیطان مردوٗز یا تٔمۍ سٕنٛدِس وَننَس پٮ۪ٹھ لَبیک کَران، لانہ اللہ، ییٚلہِ زَن اللہ تعالیٰ ہَن أمِس شیطانَس پٮ۪ٹھ لانَتھ کٔرمٕژ چھِ، یعنی اے اِنسانو تُہۍ چھُوا تٔمِس پَتہٕ پَکان، تٔمۍ سٕنٛدٮ۪ن اِشارَن پٮ۪ٹھ نَژان، تٔمۍ سٕنٛدِس وَننَس پٮ۪ٹھ شِرکَس کُن مایِل سَپدان، ییٚمِس شیطانَس پٮ۪ٹھ اللہ تعالیٰ لانت کٔرمٕژ چھِ، یعنی پنٛنہِ رحمت نِش یُس زَن تٔمۍ دوٗر کوٚرمُت چھُ تہٕ زحمتَس منٛز ترٛوومُت چھُن، تٔتھۍ زحمتَس چھُوا تُہۍ پَتہٕ لاران، بۄچھِ ہَتٮ۪ن ہوٗنٮ۪ن ہِنٛدۍ پٲٹھۍ اے شِرک کَرَن والیو، تۄہہِ گوٚمُت کیٛاہ چھُو، وَ قالہ، تہٕ بیٚیہِ اوس تٔمۍ ووٚنمُتُے شیطانَن، یُس سُے وعدٕ پوٗرٕ کَران یُس زَن تٔمۍ کوٚرمُت اوس، کہِ اِبتِداہَس منٛز ییٚلہِ زَن تٔمۍ آدمَس سٔجدٕ آدمَس کُن جُکنہٕ نِش اِنکار اوس کوٚرمُت، تَمہِ ساتہٕ اوس نہٕ تٔمۍ ووٚنمُت لَتَخِذُنا مِن عِبادِکَ نصیٖبًا مَفروٗدا، اے خۄداے بہٕ نِمَکھ چانیو بَندو منٛز اَکھ مُقرر حِصہٕ نِمَن بہٕ، یعنی لُکَن ہٕنٛز اَکھ جماعت کھینٛچَن بہٕ پانَس کُن، تِم کَرَکھ بہٕ اِلحادَس منٛز مُبتلا، شِرکَس منٛز مُبتلا، نافرمٲنِیَن مُبتلا، بےحیٲیی تہٕ اُریٲنیتَس منٛز مُبتلا، یہِ چھُ شیطان سُنٛد سُے ایجَنڈا، تۄہہِ وَننہٕ آو زِ تٔمۍ سٕنٛز فریبَس منٛز پھٔسۍ زیو نہٕ، بٔلکہِ پٔزۍ پٲٹھۍ چھُ ژٕ اِنہ لَکُم ادوٗم مُبیٖنا، سُہ چھُ تۄہہِ آو وَننہٕ، سُہ چھُ پٔزۍ پٲٹھۍ تُہُنٛد نوٚن دُشمَن، تُہۍ چھُوا تٔمۍ سٕنٛدۍ دُشمَن سٕنٛدِس ایجَنڈَس پٮ۪ٹھ پٔکِتھ، تہٕ اَمہِ پَتہٕ شیطان مردوٗد سُنٛد طٔریٖقہٕ تہٕ شِرک اِختیار کَران، ییٚمہِ زَن ووٚنمُتُے اوس لَتَخِذُنا مِن عِبادِکَ نصیٖبًا مَفروٗدا، اے خۄداے چانیو بَندو منٛز نِمَن بہٕ اَکھ مُقرر حِصہٕ پانَس کُن، وَلا اُدِلَنَہُم، بیٚیہِ اوس تٔمۍ ووٚنمُتُے زِ بہٕ کَرَکھ چٲنۍ بَندٕ اے خۄداے تِم کَرَکھ بہٕ گُمراہ، یعنی گُمرٲہِین منٛز کَرَکھ بہٕ مُبتلا، دھوکَس، فرٛاڈَس، اِلحادَس، شِرکَس، بےحیٲیی، بے شرمی، تہٕ تَمہِ پَتہٕ ظُلُم جَبرَس منٛز کَرَکھ، اِنتِشارَس تہٕ فَسادَس منٛز کَرَکھ تِم مُبتلا، لا اُدِلَنَہُم، تٔمۍ اوس ووٚنمُتُے شیطان اِبتِدٲیی مَرحلَس پٮ۪ٹھ زِ بہٕ کَرَکھ تِم گُمراہ، وَلا اُمَنِیَنَہُم، بیٚیہِ ترٛاوَکھ بہٕ تِم اُمیدَن تہٕ آرزوٗوَن منٛز کَرَکھ مُبتلا، یعنی تَمہِ قٕسمہٕ آرزوٗ تہِ اُمید دِمہٕ بہٕ تِمَن یَتھ کُن تِم دورَن لَبکَن، تہٕ حالانٛکہِ آسَن تِم اُمید کِہیٖنۍ، یِتھ منٛز تِم اِبتِداہَس منٛز آدَم علیہ السلامَس تہِ ووٚن، یا بیٚیہِ حَوَس دۄشوٕنی ییٚمہِ ساتہٕ راغِب کٔرِن تَتھ کُلۍ کِس مٮ۪وَس کُن، اَمہِ پَتہٕ ووٚنُکھ اگر تُہۍ یہِ کُلیُک مٮ۪وٕ کھیٚیِو تُہۍ مٔرِو نہٕ زٕہٕنۍ، تہٕ گۄڈٕ تُہۍ بٔنِو فِرِشتہٕ، تہٕ تٔتھۍ سۭتی کیٛاہ بٔنِو تُہۍ، تَمہِ پَتہٕ چھُ آسہِ تۄہہِ موت زٕہٕنۍ تُہۍ روٗزِو ہمیشہِ زِنٛدٕ، حالانٛکہِ یہِ اوس اَپُز فرٛاڈ، یہِ اوس آرزوٗ تَمنا یُس أکِس اِنسانَس فِطرَتَن چھُ مَرنہٕ نِش دوٗر گٔژھِتھ ہمیشہِ زِنٛدٕ روزنُک تَمنا، یِتھَے پٲٹھۍ چھُ شیطان تٔمۍ یہِ وعدٕ کوٚرمُت زِ خۄداے چٲنۍ بَنٛد یِم آدَم سٕنٛدۍ اولاد آسَن تِم تہِ کَرَکھ بہٕ، تِمَن تہِ دِمہٕ بہٕ آرزوٗ تَمنا اُمیدٕ، اَمہِ پَتہٕ تِمنٕے اُمیدَن منٛز مُبتلا کٔرِتھ ییٚمہِ ساتہٕ ہاوُکھ تَمہِ پَتہٕ آسہِ سورُے دھوکہٕ، مگر بہٕ کَرَکھ تِم مُبتلا یِمَن اُمیدَن منٛز، وَلا آمرَنا ہُم، بیٚیہِ کَرٕ بہٕ تِمَن حُکُم، یہِ چھُ اِبلیٖس وَنان اللہ تعالیٰ ہَس کُن تَمہِ ساتہٕ زِ بہٕ کَرٕ تِمَن حُکُم، یعنی اے خۄداے چانٮ۪ن بَندَن، یعنی بنی آدمَس، لایوٗبا تہِ کُنہِ آزان انعام، زِ آسَن تِم چاروایَن ہِنٛدۍ کَن ژَٹان، یعنی چاروایَن کَن ژَٹنُک مُراد کیٛاہ چھُ، شاید اَمہِ نِش مُراد یی کہِ چوٗنٛکہِ مَکٕکۍ قُریش ٲسۍ، مَکٕکۍ لُکھ روزَن وٲلۍ ٲسۍ اَکثر مُشرِق، بُتَن ہٕنٛز بَندگی کَرَن وٲلۍ، تِمَن پٮ۪ٹھ نظر نِیاز چَڑاوَن وٲلۍ، تِم نِش پَنٕنۍ قٕسمَت حٲصِل آزمٲیِش کَرَن وٲلۍ، اَمہِ پَتہٕ ٲسۍ تِم بَساوقات کینٛژھن چاروایَن، حیوانَن، بُتَن کُن منسوٗب کَران، تَمہِ پَتہٕ ٲسۍ تِمَن نِشان تھاوان، ییٚمِس جانوَرَس نِشانہ تھٲیوکھ دوٚپُکھ یہِ ہَسا گوٚو أمِس لات سُنٛد یا مَنات سُنٛد گوٚو، ییٚمہِ سۭتۍ أمِس چاروٲے أسۍ کانٛہہ اَتھٕ لاگہِ، یہِ ہَسا چھُ أمۍ سُنٛدُے أمۍسٕے کُن منصوٗب، تہٕ شاید چھُ مُراد تی کہِ
تمي سومت فلا يبتكن ازا ان الانعام بكرت من حكم تتي ماسن چار وين كان ساتان تام پتمن منسوب كرام بوتن تو پتلن كون ولا امر نحوم بي شيطان من بكار من حكم يعني انسان دم رغبت تلقين كرك پك ناوك كيا فلا يغيرن خلق الله كي پاس كارنتم الله ترسنس خلقت اسمس تخليق اسمس تبديلي تبدیلی یہ کیا چھ بڑ وسیع مضمون ات محقق مفسر مختلف چیز لیکن اللہ تعالی سنت خلقت اس میں تبدیلی مطلب گو اخ زی تخلیق تبدیل کرن یعنی ات من اخ چیز کہ جنسی تبدیلی یعنی مرد اس کا تم پت سرجری ہنجری یا کنجری بنا پن پن زنان یا زنان کر مرد تم پت کر اللہ تعالی سنت تخلیق اس میں تبدیلی ہند صورت یہ سو مرد بن یا یتھے بم اخ مرد کر تم قسم لباس تم قسم اتوار تم قسم میک اپ یا تم قسم چیز استعمال یم سن سو تخلیق تم سو بنی زن ان یت مزن از اس وچان چھ کہ سون تو را یش بنی دی تور سون تو زیورات یش اللہ ترن زن ان خد تو مت یش قران شوف مس درج حدیث مس سم چ وضاحت کہ تم پت ایک پھر رسول اکرم صلی اللہ علیہ وسلم تصریف تھے بیت تم پت تول تیمو سون پیون تک پنس دست مبارک مس تو بیس دست مبارک مس تلک ریشمی لباس یا ریشمی کپر اخ پیس تم پت فرموک اے صحابہ گواہ روزو یم دشوی چیز چھ میان امت کن مردن پہ قیامت تام حرام تو یعنی مطلب چھ سون تو بی ریشم ام پت وچھو تھی آز یہ حرام اپنا من آز چھ نا اس وچھا مرد کن مز دور لگت چاہے کرکٹ پلیئر تم استن یا سینما بین استن یا ماڈرنزم شکار استن فخر زانن زی کنو سے دور لگت دشنس یا کورس تو تم پت اتن مز کر لگت حالانکہ کر چھن اسلام علامت یہ شرکچ علامت زی کر لاگت چاہے سون سن یا چین لاگن خاندر خندرن پہ آن اور یور بخشائش گڈنت مہاراجس کچھ چین ام پت فخر کر مہاراج پوٹ سن چین سوزن یا کف لنک سوزن لاگ یا ٹائی پن سوزن سن سنس یا ام قسم ضرورت افسوس اس پہ سوزن والس پہ افسوس یمس یہ پتہ بہ مس رسول اکرم صلی اللہ علیہ وسلم مخالفت کران تم گھن مے ناراض تو چھس سوچان بہ سوچان فار گنٹ نبی اکرم صلی اللہ علیہ وسلم گھن ناراض تم سب گھس فرق گھس مے گھن سون ناراض گھن مے گھن رشتہ دار تو ہمسائے تو پڑوسی ناراض گھن نبی اکرم صلی اللہ علیہ وسلم ناراض گھس سہل یل زن تم گھن ناراض یم سات تمو فرمو مے یم چیز مردس پہ حرام کورمت تو افسوس سد افسوس تم مردن پہ تم مہاراجن پہ تم گوبر مالن پہ یم زن یہ فخر قبول کران تیتھے یوت اگر ات چین مز وزن کم آف لنکس ٹھیک آن یا کمی آم پہ تان زنی کران کہ تم پہ پام دن کہ تمہ سوز ٹھیک افسوس یہ یہ اللہ تعالی سن خلقت مز تبدیلی کرن کہ سون تو روف زیور اس مرد سن زنان خطر سہ ہی مرد استعمال کرن ریشمی لباس اس زن خاتون ہند جسمانی ساخت مطابق تو نزاکت مطابق اس تمس پہ آج مرد سلک لباس لگت آسان پھیران حالانکہ احمد صلی اللہ علیہ وسلم کر تم حرام اسلام دیت نی اجازت کی تھی یہ دپان خواتین مردن ہند لباس لگت تو تم پہ کوٹ پینٹ لگت تم پہ وان کہ مطلب یہ تخلیقس مز ہلک تبدیلی یہ تو تم پہ مس تم ڈیزائن یا مس ژٹت بوائز کٹ تو باقی چیز کر مشابہ پن بنو اس گھس لڑکے ہی باسن مرد ہی باسن تو تم پہ تم خوشبو استعمال کر خوشبو متعلق فرمو نا احمد صلی اللہ علیہ وسلم فرموک خوشبو خاتون خطر سہ ہیک استعمال کر مگر خاتون فرموک سو خوشبو یت رنگ زیادہ آس مگر خوشبو کم آس تاکہ سہ کر واپس مردس پانس کن اٹریکٹ تو آج وچو تھی آج لیٹسٹ چاہے پوائزن سینٹس یا باقی پیرس پہ تو باقی یو ایس اے پہ سینٹ ان تم خواتین کہ خواتین سینٹ ہکن اڑس کلو میٹر تمیک مشک تک تم یسان باقین کن گھس توجہ اس کن مبزول سپدن تو یل زن مرد سن خوشبو یہ تر گھس رنگ آ شریعت جائز یت رنگ کم آس رنگ آس کہین مگر خوشبو تیز آس تو آج نا ان چیزن مز تبدیلی سپدان قراش ون شیطان وونمت فلا ولا امرن ہم ضرور کر بہ یمن حکم چان بندن اے خدائے فلا یغیرن خلق اللہ پس کرن تم اللہ تعالی سن خلقت سن تبدیلی امی قسم مرد زنان زنان مرد تو ام پہ باقی ہلی تہ بدلاون تم طریقہ بوت بنان تیوتاہ صاف شفاف یہ باسہ نش مرد کن زنان یا اڑ مرد تھون ونکنس تہ مس زیوٹ لوٹ پورت تم پہ ترین فکر یہ مرد کن خاتون یعنی اگر شرعی طور مس تھو اجازت یوت نسا مگر تت مسس مشابہ پہ خواتین سیت تگر تبدل تو وما یہ تخیص شیطان ولی مگر زنو اس شیطانس پن دوس بنا من دون اللہ اللہ تعالی ترت فقط خسرا خسران مبینہ پس بہ تحقیق
پیوسک نینس گاٹس دوکس منز یعدہم تکیا شیطان چھ سو یزن یمن سے وعدہ کران چھ ویومنیہم بیشمن آرزون منز مبتلا کران حوسس منز مبتلا کران وما یعد الشیطان الا غرورا مگر شیطان سن وعدہ چھن کہن سوائے دوک تہ فریب یہ مراج دوک دیس پتہ یم سات برونک وات اتہ اس کہن ام سات موتک وقت واتس تم سات ونیس شیطان بہ کیا کر مے کور مکھ مجبور پانے پوکس مے پتہ پتہ یہ زن قرآن چھ ونا چھ قیام تک دو ام سات اک بدکار گنہگار فاجر شخص شیطانس الزام دی اے مین رب ام ام ابلیسن کور نس گمراہ ام زت سزا تم سات ون یہ شیطان ولا تلومو نی لومو انفسکم مے مدیو کریو ملامت ملامت کریو پنس وانس مے کیا مے مجبور کریو مو نس راز کرمو مو بلکہ بوسس تو ہاوا چچ کھنڈ یا کانہ چیز بچھتن ہونین ہن پٹن تم یکن دوران تو مے کتھ الزام دیوان یہ چھ شیطان سن تکیازی سو چھو تو وعدہ کران آرزون مز مبتلا تو کران وما یعد الشیطان الا غرورا مگر شیطان سن وعدہ چھن کہین سوائے دوکھ تو فراڈ فریب اولئک مأواهم جہنم یم تم یہ خطر جہنم یعنی زن اچ وٹت ہون ہن پڑھ حیوان تو چار ہن پڑھ ام سے شیطانس پت پت پکن اولئک مأواهم جہنم یم تم یہ یہ ٹھکان جہنم چھ ولا یجدون عنہا محیصا لبن دم ام مز نیرن یا بچن کا وت کا صورت والذین آمنوا وعملوا الصالحات ادبرکس تم لوکت یم زن ایمان ان ول چھ بے اعمال صالح یعنی یم تو شیطانس لت دت تاغوتس لت مونڈ کرت نفسنی خواہشات ضبط کرت دنیا کے رسم رواجن کن توجہ کران تو آبا اجداد ہند پتوت یہ کران تر کن بلکہ قرآن سنت رسول اکرم صلی اللہ علیہ وسلم فرمانس احکامات الہی پہ ایمان ان تمہ پہ وعمل الصالحات بیس نیک اعمال کران سند کھلوم جنات ضرور کرو تم داخل تمن باغن من تجزیم تحت یعنی جنت کن باغن من تجزیم تحت الانہار یمو مز آب جوی آسن پکان خالدین فیہا ابدا یت مزن تم روزن ہمیشہ تو ہمیشہ وعد اللہ حقا اللہ تعالی سن وعد چھ پوز ومن اصدق من اللہ قیلا کس آس اللہ تعالی سن کھت زیادہ وعد کرنس من یا بیان کرنس من پوز کم سز کت ہک پوز ست خدا سز کت کھت یہ وعد مشرکن خاطر تہ شیطانس پت پت پکن والن خاطر تین خاطر کیا چھ اولئک مأواهم جہنم جہنمک نار یا یم مز تم نیرنس کان وتھی لبن ایماندارن خاطر اعمال صالح کرن والن خاطر رتری زندگی گزارن خاطر شیطان سن فریبس مز نہ ان والن خاطر جنتک باغ آرام آسائشن سامان یت من تم روزن ہمیشہ تو ہمیشہ یہ اللہ تعالی سن وعد ہند خاطر تہ تو یہند خاطر تہ تو اللہ تعالی سن خاطر کس آس پنس کولس مز پز زور تو حق بجانب سو علم علم کل تھوان تو تم علم غائبک تو ظاہرک تہ صدق اللہ العظیم و صدق رسول النبی الکریم والحمد للہ رب العالمین والسلام علیکم ورحمۃ اللہ وبرکاتہ.